السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، آپ دیکھ رہے ہیں JK news alert updates اپنے بھائی عرفان کے ساتھ۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک واقعہ کے بارے میں جو کل بڈگام میں پیش آیا تھا۔ آپ لوگوں نے کل ویڈیو کو دیکھا ہی ہوگا کہ عاشق مولوی نے اپنے ماں باپ پہ حملہ کیا تھا، اس نے اپنے ماں باپ کو مارا تھا۔ دوستو، فائنلی اس کو سزا مل گئی ہے۔ اس کو کیا سزا مل گئی، کون سی سزا مل گئی، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا۔ بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی چینل پر نئے ہیں تو چینل کو سبسکرائب ضرور کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ حظ یُس صُبحنَس أمۍ، مطلب، اَسہِ پٮ۪ٹھ کریو دُشوے بٲژو حملہٕ بٲزی۔ پَتہٕ لویُکھ مےٚ، کٔرہَس بہٕ زخمی، ٹھیٖک چھُ وۄنۍ گوٚو۔ تہٕ وۄنۍ حظ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار۔ أسۍ چھِ تحصیٖلدار صٲبَس، أسۍ چھِ SDM صٲبَس، أسۍ چھِ خان صٲبُن، تھان تہٕ تھانَس سٲرسٕے، مطلب، واریاہ سٮ۪ٹھاہ شُکُر گُزار۔ أسۍ چھِ محمد اشرف صٲبُن چھِ أسۍ واریاہ، واریاہ کینٛہہ، واریاہ سٮ۪ٹھاہ شُکُر گُزار کہِ تِمو کوٚر ہاد سٲنِس بَچَس۔ یِمو پُلیٖس تھانَن کوٚر وۄنۍ ہاد سٲنِس بَچَس تہٕ تٔمۍ ہیٚژ اَسہِ پٮ۪ٹھ معٲفی۔ آیَن تہِ ہیٚکہِ نہٕ میون بَچہِ یِژھ غلطی کٔرِتھ کینٛہہ۔ تہٕ بہٕ حظ چھَس واریاہ سٮ۪ٹھاہ۔ کیٛاہ حظ چھِو تُہۍ وَنان، گٔیا کاروٲیی پُلیٖس سٹیشن DSP صٲبنہِ تھرٛوٗ یا پُلیٖس سٹیشن خان صٲبنہِ تھرٛوٗ گٔیا کاروٲیی؟ اہن حظ، اہن حظ، اَسہِ حظ گٔے یِہِنٛدِ سٮ۪ٹھاہ حمایت، سٮ۪ٹھاہ حمایت حظ۔ محمد اشرف صٲبَس، یُس پُلیٖس کانسٹیبل چھُ۔ یِمو حظ کٔر دٔستی۔ السلام علیکم سر، اَسہِ حظ سانہِ طرفہٕ ٲس ٲدۍ آمٕژ اَکھ ویٖڈیو کیسٹ، ییٚمہِ ساتہٕ سۄ وایرل گٔے زیادٕ۔ اَکھ کاروٲیی، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار پننہِ خان صٲبٕنۍ پُلیٖس سٹیشنٕکۍ، یِم تہِ اَسہِ ییٚتٮ۪تھ تمام صاحب روزن وٲلۍ چھِ، محمد اشرف صٲب چھِ، أسۍ چھِ یِہِنٛدۍ شُکُر گُزار، یا تھاندار صٲب چھِ اَسہِ ییٚتٮ۪ن، مُنِش چھِ یا کانٛہہ تہِ چھُ، یِہِنٛدۍ چھِ أسۍ شُکُر گُزار۔ أسۍ چھِ DSP صٲبٕنۍ سٮ۪ٹھاہ شُکُر گُزار، بیٚیہِ چھِ أسۍ SHO صٲبٕنۍ سٮ۪ٹھاہ شُکُر گُزار، تاکہِ یِمو کٔر جلدی اَتھ پٮ۪ٹھ کاروٲیی۔ اَمہِ سۭتۍ کَرِ نہٕ بیٚیہِ کانٛہہ تہِ لٔڑکہٕ مٲلِس ماجہِ سۭتۍ یِتھ پٲٹھۍ سلوٗک کِہیٖنۍ تہِ۔ شامُک ٹایم یُس اَسہِ ٲدۍ ویٖڈیو کھاجاو، یِہوٚے فیملی ٲس سۄ، یِمَن اوس، یُس یِمَن سُہ لٔڑکہٕ اوس، یِمو اوس تھوڑا گَرَس منٛز سُہ گوٚمُت تہٕ مسلہٕ کیٛاہ، تَمہِ ساتہٕ ٲسۍ یہِ أمۍ سُنٛد مول موج تھوڑا زخمی تہٕ تَمہِ پَتہٕ کٔر اَسہِ پُلیٖس سٹیشن خان صٲبُن، یُس اَسہِ کنسٔرن تھانہٕ چھُ یِوان، یِمَن کٔر اَسہِ تَمہِ ساتہٕ DSP صٲبَس رِکوٮ۪سٹ کہِ اَتھ حظ کُیِک کاروٲیی گٔژھ اَتھ گژھٕنۍ، کُیِک اِنوٮ۪سٹِگیشن گٔژھ اَتھ گژھٕنۍ، کیٛاہ مسلہٕ گوٚو یہِ تہٕ کیٛازِ کوٚر أمۍ مٲلِس ماجہِ سۭتۍ یہِ مسلہٕ۔ تہٕ اَمہِ پَتہٕ چھِ أسۍ وٕنکیٚنَس پُلیٖس سٹیشن خان صٲبٕنۍ نیٚبرٕ کَنٮ۪تھ حظ۔ تہٕ یہِ چھِ یہِ فیملی، یہِ چھِ ییٚتنَس یہِ مسلہٕ کوٚر۔ أسۍ چھِ واریاہ سٮ۪ٹھاہ شُکُر گُزار JKP یِکۍ تہِ، بیٚیہِ چھِ أسۍ محمد اشرف صٲب، یِم IO چھِ ییٚتہِ کۄپوارہ چھِ تِم روزَن وٲلۍ، تِہِنٛدۍ تہِ چھِ سٮ۪ٹھاہ شُکُر گُزار کہِ تِمو کوٚر یہِ کیس سارٹ آوُٹ۔ تہٕ بیٚیہِ چھِ أسۍ DSP صٲبٕنۍ سٮ۪ٹھاہ شُکُر گُزار کہِ اِمِجیٹلی گٔے کاروٲیی، تاکہِ یِمو کوٚر تٔمِس تہِ نصیحت وصیحت اَصٕل پٲٹھۍ، تہٕ اِمِجیٹلی گٔے یہِ کاروٲیی، تاکہِ أسۍ چھِ واریاہ شُکُر گُزار اَمہِ غرضہٕ کہِ دُبارٕ گژھِ نہٕ کانٛہہ نیٚچوٗ پنٛنِس مٲلِس ماجہِ پٮ۪ٹھ یِتھ پٲٹھۍ اَٹیک کَرُن کینٛہہ۔ أسۍ کَرو أمِس ماجہِ سۭتۍ تہِ کَتھ کَرنٕچ کوٗشِش۔ کیٛاہ حظ کوٚروٕ تۄہہِ، کیٛاہ کوٚروٕ تۄہہِ اَتھ مسلَس حظ؟ اَسہِ حظ یُس صُبحنَس أمۍ، مطلب، اَسہِ پٮ۪ٹھ کریو دُشوے بٲژو حملہٕ بٲزی۔ پَتہٕ لویُکھ مےٚ، کٔرہَس بہٕ زخمی، ٹھیٖک چھُ وۄنۍ گوٚو۔ تہٕ وۄنۍ حظ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار۔ أسۍ چھِ تحصیٖلدار صٲبَس، أسۍ چھِ SDM صٲبَس، أسۍ چھِ خان صٲبُن۔